السلام علیکم ٹاٹھو بچو امید چھم کہ تُہۍ سٲری ٲسِو اللہ تعالیٰ سٕنٛدِ فضلہٕ کرم سۭتۍ صحیح سلامت آز پَرو أسۍ دوٚیمہِ جمٲژ خٲطرٕ کٲشرِس منٛز پیج نمبر 4 راتھ پَریو اَسہِ پیج نمبر 3 تہٕ تُہۍ تھٲیِو پنٛنہِ کِتابہِ کُن دھیان ییٚتٮ۪تھ چھُ الفَس حمزہ یہِ چھِ بَنان یہِ یعنی ٲش آواز چھِ بَنان یَتھ أسۍ پَرو بیٚیہِ مٔزیٖد ٲچھِ گٔے أچھ پ پ جیٖم گوٚو پٔج گ یعنی گافَس چھِ ییٚتٮ۪تھ حمزہ یہِ بَنان چھُ گ گٔر گٔر اَمہِ پَتہٕ چھِ بیٚیہِ ترٛےٚ لاینہٕ ٲٹ ٲٹ نٔر نٔر د جیٖم دٔج بٔڈ بٔڈ لٔٹے لٔٹ دٔشیٖن دٔش بیٚیہِ پَرو أسۍ ٲٹ نٔر دٔج بٔڈ لٔٹ دٔش پٲجی پٔج الف زبر آ نوٗن اَن پٔج اَن ٲچھِ أچھ واو زبر وا ٹھ اِتہِ بَنیو وَٹھ أچھ وَٹھ نٔر نٔر رٔٹھ رٔٹھ نٔر رَٹھ پے زبر پا تھ گوٚو پَتھ نٔر رَٹھ پَتھ پٔج اَن أچھ وَٹھ نٔر رَٹھ پَتھ الفا چھُ ییٚتٮ۪تھ حمزہ أتہِ بَنیو الف رے ٲر گٔر رے گٔر ٲر گٔر لَمہٕ لِف لا گاف لا ٲر گٔر لا ژے چھُ ییٚتٮ۪تھ حمزہ ژٕ ژے رے ژٔر کھٔژے کھٔژ ژٔر کھٔژ بیٚلہِ بالام سیٖن بالَس ژٔر کھٔژ بالَس لامَس چھُ ییٚتٮ۪تھ حمزہ بیٚیہِ چھِ اَتھ سۭتۍ جیٖم أتی گوٚو لٔج لام جے لٔج مِمٔلِف ما زیلِف زا لام سی لَس لٔج ما زالَس بیٚیہِ پَرو أسۍ ٲچھ آواز چھِ ییٚتٮ۪تھ ٲچھے أچھ پٲجے پٔج گ گٔرے گٔر ٲٹ نٔر دٔج بٔڈ لٔٹ دٔش پٔج اَن أچھ وَٹ نٔر رَٹھ پَتھ ٲر گٔر لاگ ژٔر کھٔژ بالَس لٔج ما زالَس ٹاٹھیو بَچو آز خٲطرٕ گوٚو یُتُے کٲفی اِنشاء اللہ صُبحس پَرو أسۍ مٔزیٖد بِہِو توٚتام اللہ حافِظ